اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ 15 جوٗن 2021، کلاس وۄنۍ چھُ ژوٗرمہِ ہُنٛد۔ تہٕ سٲنۍ کِتاب، یعنی سبجکٹ چھُ کشمیٖری، کِتاب سٲنۍ چھِ کٲشِر۔ ٹاپِک چھُ ماجہِ ہُنٛد شاپ، یعنی مضموٗن، سون سبق أزیُک چھُ ماجہِ ہُنٛد شاپ۔ تہٕ اَتھ چھِ یہِ کِتاب، یہِ لیسن، کٲشِر کِتابہِ ہُنٛد یہِ لیسن، یُس اوس ماجہِ ہُنٛد شاپ، یہِ کوٚر اَسہِ کمپلیٖٹ راتھ 14ہمہِ، آز چھِ 15ہِم، بوموار چھِ آز، آز چھِ اَمِکۍ سوال لیکھٕنۍ۔ یعنی لیسن کمپلیٖٹ، سبق کمپلیٖٹ کٔرِتھ چھِ آسان پتہٕ کینٛہہ سوال جواب۔ اَسہِ وٕچھو، اَسہِ بچو، اَسہِ کیٛاہ پوٚر، اَسہِ کیٛاہ سمجھو، تَمی منٛز چھِ آسان یہِ سوال۔ پتہٕ گژھِ بچس آسُن سمجھ کہِ مےٚ کیٛاہ پوٚر۔ اگر أمۍ آسہِ اَصٕل پٲٹھۍ پوٚرمُت، یہِ ہیٚکہِ پانے سوالن ہُنٛد جواب لیکھِتھ۔ سوال چھِ اَتھ وَنان، گۄڈٕنیُک سوال چھُ، آفتاب، واو تہٕ زوٗن کوٚت گٔے سالس؟ وٕچھ سا گوٚبرِو، اَسہِ چھُ سبقس منٛز پوٚرمُت یہِ۔ سٹاٹسَے گۄڈٕنِکِس پیراگرافس منٛز، آفتاب، واو تہٕ زوٗن کوٚت گٔے سالس؟ اَتھ چھِ جواب گوٚبرِو، آفتاب، واو تہٕ زوٗن گٔے ماتامال سالس۔ تِم گٔے نا مامہٕ سُنٛد سالس ماتامال۔ آفتاب، واو تہٕ زوٗن گٔے ماتامال سالس۔ پتہٕ چھُ سوال دوٚیِم، زوٗنہِ کیٛاہ اوٚن پھُٹجہِ منٛز؟ وٕچھ گوٚو تۄہہِ سبقس منٛز پوٚرمُت یہِ۔ چھا پوٚرمُت؟ زوٗنہِ کیٛاہ اوٚن پھُٹجہِ منٛز؟ جواب چھُ اَتھ، زوٗنہِ اوٚن پھُٹجہِ منٛز ماجہِ کیُتھ سال۔ تٔمۍ کھیٚیہِ سال تہٕ أڑن تھایَن تَتھ دَجہِ گٔنٛڈِتھ۔ آیَن کَس خٲطرٕ؟ ماجہِ خٲطرٕ۔ زوٗنہِ اوٚن پھُٹجہِ منٛز ماجہِ کیُتھ سال۔ پَتہٕ چھُ بیٛاکھ سوال، پھُٹِج کٔمِس کِژھ ٲس؟ یعنی سُہ کَمہِ خٲطرٕ آیہِ تٔمۍ؟ اَتھ چھُ جواب، سُہ پھُٹِج ٲس ماجہِ کِژھ۔ سُہ پھُٹِج کَمہِ خٲطرٕ آیَس؟ ماز اَن تَتھ یا سیُن، ماز اوسا یا بَتہٕ اوٚنا، کیٛاہ اوٚن تَتھ دَجہِ منٛز؟ سُہ کَتھ خٲطرٕ اوسُس یہِ گنٛڈ کٔرِتھ؟ ماجہِ کِژھ۔ سوال نمبر چھُ پَتہٕ گوٚبرِو ژوٗرِم، ژوٗرِم کوسچن۔ ژوٗرِم کوسچن چھُ وَنان، آفتابن تہٕ واون کیٛازِ نی زوٗنہِ پھُٹِج؟ تِمو کیٛازِ نِیَکھ تٔمِس پھُٹِج؟ ییٚلہِ تِمن بٲے بارنٮ۪ن دوٚپ، اَسہِ رٔٹٕکھ یہِ بیٚنہِ، مامہٕ سۭتۍ نیٖرِتھ، تہٕ پتہٕ ووٚنُس، اَتھ منٛز کیٛاہ چھِ یہِ پھُٹجہِ منٛز؟ تِمو کیٛازِ نِیَس سۄ؟ وٕچھ تِمو کیٛاہ ووٚنُکھ؟ تِکیٛازِ، جواب چھُ، تِکیٛازِ تِمو دوٚپُس، مٲج چھِ بُڈ، سۄ چھَنہٕ سال کھٮ۪وان۔ تٔمۍ کٔرہَس چالٲکی، کیٛاہ ووٚنہَس؟ تِکیٛازِ تِمو دوٚپُس، مٲج چھِ بُڈ، سۄ چھَنہٕ سال کھٮ۪وان۔ اوا گوٚبرو سمجھ؟ پتہٕ چھُ سوال نمبر پوٗنٛژِم۔ گرٕ وٲتِتھ کیٛازِ دیُت ماجہِ آفتابس تہٕ واوس شاپ؟ یعنی ییٚلہِ گرٕ تِم وٲتۍ، ماجہِ کیٛازِ دیُت تِمن بد دُعا؟ شاپ گوٚو بد دُعا۔ یعنی آفتابس تہٕ واوس کیٛازِ دیُت ماجہِ بد دُعا؟ اتھ چھُ جواب گوٚبرِو، تِکیٛازِ آفتابن تہٕ واون ٲس بیٚنہِ ودنٲومٕژ، توے دیُتنکھ ماجہِ شاپ۔ یعنی تِم ٲس بیٚنہِ پنٕنۍ ودنٲومٕژ، توے کوٚرنکھ تٔمۍ بد دُعا۔ کیٛاہ جواب کیٛاہ چھُ اتھ گوٚبرِو؟ تِکیٛازِ آفتابن تہٕ واون ٲس بیٚنہِ ودنٲومٕژ، توے دیُتنکھ ماجہِ شاپ۔ سوال نمبر شیٚیِم چھُ وَنان، ماجہِ کیٛازِ کٔر زوٗنہِ ہٕنٛز ٲہی؟ یعنی ماجہِ کیٛازِ کَرے زوٗنہِ دعٲے خٲر؟ ٲہی گٔے دعایہِ خٲر کَرُن۔ اَتھ چھُ جواب، تِکیٛازِ زوٗنہِ ٲس مٲج سالس منٛز تہِ یاد۔ زوٗنہِ ٲس مٲج سالس منٛز تہِ یاد، توے کٔرٕکھ تٔمۍ دُعا، ووٚنُس، اللہ تعالیٰ پھٔلرٲونے شیٚہجار تھٲونے، کیٛازِ ژےٚ روزے بہٕ تَتہِ تہِ سالس منٛز یاد۔ یِمن کوٚرُن بد دُعا کہِ مےٚ، أمۍ بیٚنہِ آیہِ نہٕ تۄہہِ مےٚ خٲطرٕ کِہیٖنۍ، یہِ تور دَجہِ منٛز سیُن ویُن سال، تۄہہِ کیٛازِ کھیوٚوُس؟ تُہۍ چھِو ظٲلِم۔ تہٕ ہُہ ووٚن ماجہِ، أمِس کورِ سۭتۍ روزُس بہٕ تَتہِ تہِ یاد۔ تِکیٛازِ زوٗنہِ ٲس مٲج سالس منٛز تہِ یاد۔ تَوے گوٚبرا سمجھ؟